السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، ویڈیو وٕچھِو اینڈس تام۔ ریشی سکیناہس پٮ۪ٹھ کیٛاہ اٹیک گوٚو اور یہِ کٔمِس سۭتۍ چھےٚ، یعنی کہِ محبت کران، لو کٔمِس سۭتۍ چھِ یہِ کران؟ أمۍ لڑکہٕ، یُس یہِ لڑکہٕ چھُ، أمِس ریشی سکیناہس متعلق ونان، أمۍ ووٚن ریشی سکینہ سُنٛد سورُے راز۔ تُہۍ وٕچھِو ریشی سکینہ کیٛاہ کیٛاہ چھِ ٲسمٕژ کران اور پتہٕ ریشی سکینہ ودان ودان ونان، ہے، مےٚ نسا چھَنہٕ پتہ کینٛہہ یہِ لڑکہٕ کُس چھُ، یہِ کر سمکھیٛا مےٚ، یہِ کیٛاہ کیٛاہ چھُ ونان۔ گۄڈٕ ہاوٕ بہٕ تۄہہِ لڑکے، لڑکہٕ کیٛاہ کیٛاہ چھُ ونان ریشی سکیناہس متعلق اور پتہٕ کیٛاہ کیٛاہ چھِ ریشی سکینہ ونان ودان ودان، ہے، مےٚ سۭتۍ کیٛاہ کیٛاہ گوٚو، مےٚ پٮ۪ٹھ بنٲیِکھ روسٹ ویڈیو، لیکن مےٚ نسا چھُنہٕ کانٛہہ پرواے۔ لیکن یہِ أمۍ لڑکن ووٚن، ہے، مےٚ ہسا ووت دِلس ٹھیٖس، بہٕ ہسا چھَس آسان ودان، أمۍ کیٛازِ بنوو یہِ، مےٚ نسا مِلیو تہِ نہٕ یہِ لڑکہٕ کِہیٖنۍ نہٕ۔ ویڈیو وٕچھِو اینڈس تام، مہربٲنی کٔرِتھ ویڈیو سٹارٹ کرنہٕ برونٛہہ اگر نہٕ چینل چھو سبسکرائب کٔرمٕژ، سبسکرائب کٔرۍزیو۔ مسلہٕ بوٗزِو سورُے، مسلہٕ کیٛاہ چھُ۔ گۄڈٕ وٕچھِو تُہۍ لڑکہٕ کیٛاہ چھُ ونان۔ کران اصل پٲٹھۍ۔ دوستو، گۄڈٕنیُک کوسچن چھُس بہٕ تٔمِس پرٛژھان، یُس ژےٚ یہِ گٮ۪وَن وول چھُ، یُس یہِ ہیڈ چھُے ژےٚ، یُس ژےٚ یہِ مطلب یُس مےٚ سۭتۍ ژےٚ آسان چھِ، یہِ کوتاہ چھِ دِوان ژےٚ أکِس نایٹَس؟ دوستو، تٔمۍ ہیوٚت واریاہ زیادٕ وَدُن، واریاہ زیادٕ ہیوٚت تٔمۍ۔ دوستو، تٔمۍ سُنٛد جواب اوس اورٕ، یہِ چھُ دِوان مےٚ 4000 رۄپیہِ نایٹَس۔ دوستو، دوٚیِم کوسچن چھُس تٔمِس کران بہٕ، ژٕ کیٛازِ چھَکھ یہِ کٲم کران؟ دوستو، تٔمۍ سُنٛد جواب چھُ مےٚ اورٕ یِوان، مےٚ چھُ لۄکُٹ بوے اکھ، موج چھَنہٕ مےٚ کِہیٖنۍ، تہٕ أسۍ چھِ گرِ واریاہ زیادٕ غریٖب، تَمہِ موٗجوٗب چھَس بہٕ یہِ کٲم کران۔ دوستو، تورٕ اوس تٔمۍ سُنٛد جواب، بہٕ پھسییَس، بہٕ آیَس پھساونہٕ یَتھ کارَس منٛز۔ یہِ مےٚ تٔمۍ ووٚن، بہٕ چھُس بالکل سُے وَنان، سۄے کَتھ چھُس بہٕ تۄہہِ تام وَنان۔ یُس یہِ لٔڑکہٕ چھُ، ییٚمِس سۭتۍ ژٕ گٮ۪ونہِ چھِ آسان چھَکھ، یہِ کیٛاہ وٲتی ژےٚ؟ دوستو، تورٕ چھِ تٔمۍ سُنٛد جواب یِوان، یُس یہِ لٔڑکہٕ چھُ، تِژھ کالہِ سٲلِم نارمل آسان اَسہِ کَتھ چَلان۔ یُس یہِ لٔڑکہٕ چھُ، یہِ ہسا چھُ مےٚ، مطلب، یہِ چھُ مےٚ بوائے فرینڈ، مےٚ چھِ أمِس سۭتۍ بدنٲمی گٔمٕژ، مےٚ ہسا چھُ أمۍ سٕے سۭتۍ خانٛدر کَرُن۔ دوستو، میون جواب چھُ تٔمِس یورٕ آسان واپس، بہٕ چھُس وَنان تٔمِس، یہِ چھُے ژےٚ بوائے فرینڈ، چاہے خانٛدار، چاہے کیٛاہ چھی، اگر یہِ چھا ژےٚ سۭتۍ واقعی لو کران، یہِ چھا واقعی ژےٚ سۭتۍ پیار کران؟ سُہ چھُ وَنان، آ، بالکل، یہِ چھُ وَنان مےٚ اورٕ، بالکل، آ، یہِ ہسا چھُ مےٚ سۭتۍ بالکل پیار کران، بالکل لو کران، بالکل چھُ أمِس میون دھیان۔ بہٕ چھُس وَنان أمِس، نہ، بالکل، نہ چھِ ژےٚ سۭتۍ لو کران، نہ چھِ ژےٚ سۭتۍ محبت کران، یِتھ پٲٹھۍ ژےٚ باقیو تُلان فٲیدٕ، یِتھَے پٲٹھۍ ژےٚ یہِ تُلان فٲیدٕ۔ کلپ، یہِ لڑکہٕ چھُ وَنان، مےٚ ہسا سمکھے ریشی سکینہ، مےٚ ووٚن تٔمِس، یِمن سۭتۍ ژٕ یہِ آسان چھَکھ، یہِ ڈسکو کرنہِ، یہِ سنگنگ کرنہِ، ژٕ کمن سۭتۍ چھَکھ آسان؟ ریشی سکینن ہسا ووٚن مےٚ، یہِ ہسا چھُ میون BF، یہِ ہسا چھُ میون بوائے فرینڈ۔ اور یُتُے یوت نہٕ کینٛہہ، ریشی سکینہ ووٚن، أسۍ ہسا چھِ گرِ غریٖب، توے چھَس بہٕ یِم بٲتھ وٲتھ وَنان۔ وۄنۍ بوٗزِو تُہۍ ریشی سکینہ کیٛاہ چھِ وَنان پانہٕ۔ رۄپیہِ 10 زیننَس چھُ ضروٗری، مگر یہِ چھُنہٕ ضروٗری کہِ کٲنٛسہِ ہُنٛد عزت والو۔ یُس یہِ کشمیٖری بلاسٹر چھُ، أمۍ چھُ اوترٕ کوٚر مےٚ فرینڈ أکۍ وٹس ایپس پٮ۪ٹھ لِنک سینڈ، دوٚپُن، ژےٚ چھےٚ پتہ؟ مےٚ ووٚنُس، نہ، مےٚ چھُنہٕ پتہٕے کیٛاہ۔ دوٚپُن، وٕچھ۔ وۄنۍ ییٚلہِ مےٚ وٕچھ، اَتہِ چھُ أمۍ واریاہ کینٛہہ اناپ شناپ ووٚنمُت۔ ایون کہ یہ جو ہے ہی نہیں، تہٕ أمۍ چھُ یہِ تہِ ووٚنمُت۔ میم، مجھے کافی ٹائم گھر پہ ہوا، میں نہیں جاتی ہوں آج میم۔ تو کل کوئی لڑکا ہے میم، اس نے وہ بولا ہے کہ ویڈیو میں مجھے رشی سکینہ کے ساتھ ملاقات ہوئی ہے، رشی سکینہ نے مجھے ایسا بولا، ویسا بولا، جو جو اس نے ویڈیو میں بولا ہے۔ تو میم، اصل میں میں نے اس کو کچھ نہیں بولا ہے، یا میں ملی بھی نہیں ہوں اس سے۔ 2 سال مجھے ہو گئے سہیل کے ساتھ، سہیل شلوتی، سہیل احمد ملا، اس کے ساتھ ہو گئے مجھے میم 2 سال۔ 2 سال سے پہلے بھی میں گاتی تھی، 2 سال پہلے بھی میں ہر کسی کے ساتھ میں ہوتی تھی، ہر کسی سنگر کے، جس کو میری ڈیمانڈ آتی تھی، میں جاتی تھی اس کے ساتھ میں۔ میم، مجھے کافی ٹائم ہوا، میں گھر پہ ہی ہوں میم، میں نہیں جاتی آج۔ تو یہ جو لڑکا ہے جس نے کل وہ بنایا ہے ویڈیو، بولا ہے کہ سہیل کا اور اس کا افیئرس ہے۔ میم، دراصل ایسی کوئی بات ہی نہیں ہے۔ تو ڈاکٹروں کے ساتھ نرسیں ہوتی ہے، تو اس کا یہ مطلب نہیں ہے کہ وہ انہی کے ساتھ میں ان کا افیئرس ہوتا ہے، تو میرا کیسے ہو سکتا ہے اس کے ساتھ میں؟ تو میں میم اس لیے اس لڑکے کو بولنا چاہتی ہوں کہ جو آپ نے یہ ویڈیو بنائی ہے، یہ ٹھیک نہیں کیا آپ نے، کیوں آپ میرے پیچھے پڑے ہو؟ اور میری بھی عزت ہے۔ ریشی سکینہ چھےٚ وَنان، مےٚ ہسا ووت واریاہ کال بٲتھ وننَسٕے، واریاہ کال ڈانس کرنَسٕے۔ یِم آز چھِ ویڈیو اپلوڈ کران، یِم ہسا چھِ پرٛٲنۍ ویڈیو۔ اَمہِ مٔزیٖد یُس یہِ لڑکہٕ چھُ، یہِ ہسا چھُ مےٚ پٮ۪ٹھ الزام لگاوان، یہِ نسا سمکھیو تہِ نہٕ مےٚ کِہیٖنۍ نہٕ، اور نہ چھُ مےٚ کانٛہہ BF ییٚمِس سۭتۍ بہٕ خانٛدر کرٕ۔ ییٚلہِ تٔمِس سۭتۍ بہٕ خانٛدر کرٕ، یُس میون خانٛدار آسہِ، ییٚلہِ سُہ مےٚ وَنہِ، "ژٕ ترٛاو یہِ ڈانس، ژٕ مہٕ کر یہِ بیٚہہ کینٛہہ"، تَمہِ ساتہٕ ترٛاوٕ بہٕ، بہٕ چھُس تَمہِ ساتہٕ ترٛاونہٕ خٲطرٕ ریڈی۔ لیکن مہربٲنی کٔرِتھ میون عزت متہٕ وٲلۍتو، مےٚ متہٕ کٔرۍتو وۄنۍ روسٹ، بہٕ چھَس واریاہ کھٔجل آلریڈی گٔمژٕے، مےٚ متہٕ وٲلۍتو عزت، مہربٲنی کٔرِتھ۔ یہِ چھےٚ وَنان ریشی سکینہ۔ اَتھ مُتعلِق کیٛاہ چھِ وَنان، تہِ ؤنۍزیو کومٮ۪نٛٹ سیکشنَس منٛز۔ باقٕے دِیِو اِجازت، اللہ حافظ، مگر چینل کٔرۍزیو ضروٗر سبسکرایب۔